Anybody can do that. یہِ ہیٚکہِ کانٛہہ تہِ کٔرِتھ۔ یہِ ہیٚکہِ کانٛہہ تہِ کٔرِتھ۔ I am beginning to remember it. مےٚ ہیوٚتُن یہِ یاد گژھُن۔ مےٚ ہیوٚتُن یہِ یاد گژھُن۔ What's your daughter's name? چانہِ کورِ کیٛاہ چھُ ناو؟ چانہِ کورِ کیٛاہ چھُ ناو؟ He is always with me. سُہ چھُ ہمیشہٕ مےٚ سۭتۍ۔ سُہ چھُ ہمیشہٕ مےٚ سۭتۍ۔ I raised my hand to ask a question. سوال پرٛژھنہٕ خٲطرٕ کوٚر مےٚ اتھٕ کھڑا۔ سوال پرٛژھنہٕ خٲطرٕ کوٚر مےٚ اتھٕ کھڑا۔ My father smokes. میون مول چھُ سگریٹ چٮ۪وان۔ میون مول چھُ سگریٹ چٮ۪وان۔ This house has two bathrooms. یتھ مکانس منٛز چھِ زٕ باتھ روٗم۔ یتھ مکانس منٛز چھِ زٕ باتھ روٗم۔ Hold on to the rope. رزِ کر تھپھ۔ رزِ کر تھپھ۔ He didn't answer my question. أمۍ دیُت نہٕ میانہِ سوالُک جواب۔ أمۍ دیُت نہٕ میانہِ سوالُک جواب۔ I ate a hamburger and ordered another. مےٚ کھیوٚو اکھ برگر تہٕ دوٚیِم کوٚرُم آرڈر۔ مےٚ کھیوٚو اکھ برگر تہٕ دوٚیِم کوٚرُم order. I'm not always at home on Sundays. بہٕ چھُس نہٕ ہمیشہٕ گرِ آسان آتھوارِ دۄہ۔ بہٕ چھُس نہٕ ہمیشہٕ گرِ آسان آتھوارِ دۄہ۔ He is taking a walk. سُہ چھُ وٕنکیٚنَس پکان۔ سُہ چھُ وٕنکیٚنَس پکان۔ The girl resembles her mother. ییٚمِس کورِ چھِ ماجہِ سۭتۍ شکل میلان۔ ییٚمِس کورِ چھِ ماجہِ سۭتۍ شکل میلان۔ Take off your socks, please. پنٕنۍ جُرابہٕ ژھٕنۍتو کٔڑِتھ، مہربٲنی کٔرِتھ۔ پنٕنۍ جُرابہٕ ژھٕنۍتو کٔڑِتھ، مہربٲنی کٔرِتھ۔ I'm easygoing. بہٕ چھُس سیوٚد نفر۔ بہٕ چھُس سیوٚد نفر۔ We thought that you were married. اسہِ باسیو زِ ژےٚ چھُے خانٛدر کٔرِتھ۔ اسہِ باسیو زِ ژےٚ چھُے خانٛدر کٔرِتھ۔ Prices have jumped. از کل چھُ درٛۄجر بڑیومُت۔ از کل چھُ درٛۄجر بڑیومُت۔ Who painted this picture? یہِ تصویٖر کٔمۍ چھِ بنٲومٕژ؟ یہِ تصویٖر کٔمۍ چھِ بنٲومٕژ؟